پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ بیترِ بھارتس تام مُسلمان ہٕنٛز موجوٗدٕ تشویشناک صورت حال چھِ امہِ کتھِ ہُنٛد پاے دِوان کہِ مُسلمانن باپتھ الگ وطنُک قیام کیازِ اوس ضروٗری۔ سُہ زن گوٚو الگ وطن یا قیامِ پاکستانُک مطالبہٕ کرن والٮ۪ن سانٮ۪ن زِٹھٮ۪ن تہٕ اسلافن اوس گۄڈے یہِ توٚگمُت بوزُن کہِ خۄد ساختہٕ برہمن بالادستی تہٕ بُت پرستی ہٕنٛدِس جنوٗنس منٛز مُبتلا مُشرِکن سۭتۍ چھُ خۄدا پرستن ہُنٛد گُزارٕ نامُمکِن۔ فاشسٹ نریندر مودی سٕنٛدۍ جٲری مُسلم دُشمن منصوٗبہٕ چھِ امہِ خطرناک کتھِ ہُنٛد الارم دِوان کہِ ہرگاہ دُنیا دوٗرِ روٗزِتھ تماشہٕ وُچھان روزِ، بھارت کیو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز روزن والٮ۪ن مُسلمانن پٮ۪ٹھ سپدِ جبرٕچ قیامت برپا۔ قتل و غارت گری ہُنٛد سُہ مُظٲہرٕ سپدِ، یُس زن نازی ہٹلرس تہِ پتھ تراوِ۔ ویسے تہِ چھُ نریندر مودی ہٹلرس پنُن گُروٗ مٲنِتھ آر ایس ایس چہِ مُسلم دُشمن پالسی ننہِ وانہٕ ورتاوان۔ اوے چھُ باضمیٖر مٲہرن ہُنٛد یہِ خدشہٕ کہِ ہرگاہ نریندر مودیَس لاکم دِنہٕ آیہِ نہٕ، سُہ ہیٚکہِ گودھرا تہٕ گجرات کھۄتہٕ زیادٕ خطرناک وٲرۍدات کٔرِتھ، یُس زن عالمس پتہٕ اتھٕ ملنس پٮ۪ٹھ مجبوٗر کرِ۔ ویسے تہِ چھُ مودی سٕنٛدٮ۪ن جرٲیمن پٮ۪ٹھ بی بی سی کہِ طرفہٕ حال حالٕے پیش کرنہٕ آمٕژ ڈاکومنٹری دُنیاہس یہِ احساس دِنٕچ کوٗشش کہِ مودی گژھِ عدالتی کاروٲیین تحت پھاسہِ کوٗٹِس تام واتُن، تاکہِ یتھ خطس منٛز گژھِ قیامِ امن مُمکِن۔ چونکہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتس تام یُس بی جے پی یٕچ وٕنکیٚنس مُسلم دُشمن پالسی ورتاونہٕ چھِ یِوان، تٔمۍ چھُ مُسلمانن ہُنٛد سۄکھ نیوٗمُت تہٕ تِہُنٛد زِندٕ روزُن کرٛیوٗٹھ بنوومُت۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتس تام مُسلمانن خلاف جٲری خوٗنی آپریشن چھِ امہِ کتھِ ہُنٛد پاے دِوان کہِ دُنیاہس چھُ بیدار سپدُن۔ اقوام متحدہ کیو دوٚیمٮ۪ن عالمی تنظیٖمن چھُ ضروٗرت امہِ کتھِ ہٕنٛز کہِ تِم یِن برونٛٹھ کُن تہٕ بھارتہٕ کِس فاشسٹ حکوٗمتس خلاف کرن عملی اقدام، تہٕ ہرگاہ وٕنکیٚنس یہِ سپُد نہٕ، تیٚلہِ چھُنہٕ دُنیاہس پتہٕ اتھٕ موٗرنہٕ ورٲے کانٛہہ وتھ، تِکیازِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتس تام چھِ مُسلمان بارو دِوان کہِ اسہِ سۭتۍ گژھِ انصاف سپدُن تہٕ فاشسٹ نریندر مودی سٕنٛدِ طرفہٕ جٲری مُسلم دُشمن منصوٗبن گژھِ روٚٹ سپدُن۔